وٕنکیٚس اوس مےٚ پنُن بُزرگ سۭتۍ دپان، نہ حظ، موبایل چلاونُے چھُ وٕنکیٚنس مُشکل۔ اگر خبر کۭژاہ کوٗشش تہِ کرو، بُرٲیی چھِ برونٛہہ کُن یِوان۔ مگر موبایل یُتھُے أسۍ استعمال کرو، اگر صحیح کرو أسۍ استعمال، یہِ چھُے ژےٚ نیکی کماونُک ذٔریعہٕ تہِ، اور یہِ چھُے ژےٚ بُرٲیی کماونُک ذٔریعہٕ تہِ۔ اگرچہ یہِ موبایل چھُ ساروٕے کھۄتہٕ ہلکہٕ اَسہِ سانٮ۪ن اَتھن کٮ۪تھ، یہِ چھُنہٕ اَسہِ مُشکل باسان کِہیٖنۍ، چندس منٛز چھُنہٕ تھاوان، مگر محشر کِس میدانس اندر آسہِ یہِ ساروٕے کھۄتہٕ وزن دار چیٖز۔ یا تہٕ آسہِ یَتھ نیکین ہُنٛد وزن، یا تہٕ آسہِ اَتھ بُرٲیَن ہُنٛد وزن۔ وقت کتھ اندر چھُ صرف یِوان کرنہٕ؟ یہِ چھُ ریلہٕ بناوان، دپان، بہٕ گوٚژھُس گژھُن کیٛاہ؟ مشہوٗر، بہٕ گوٚژھُس بنُن فیمس۔ تمہِ پتہٕ چھِ أمِس یہِ مشہوٗریت میلان، فیمس چھُ یہِ گژھان، بُرٲیی کٔرِتھ، بے حیٲیی کٔرِتھ، بے شرمی کٔرِتھ، پنٕنۍ چینل برونٛٹھ پکناوان۔ اور امہِ پتہٕ چھُ حال یہِ کہِ أمِس چھُ باسان، مےٚ کوٚر بوٚڑ کمال۔ اگرچہ یہِ چینل چلاون وول، ریل بناون وول، اور المیہ چھُ یہِ چیٖز، یہِ چھُ میوٗزکس فروغ دِوان، یہِ چھُ میوٗزک برونٛٹھ پکناوان، یہِ چھُ گٮ۪وان، دپان، مےٚ ہسا کوٚر، مےٚ تھوٚو مِنت پننِس کشمیٖرس، کٲشرٮ۪ن، مےٚ گیوٚو فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز پننہِ زبٲنہِ اندر۔ مگر أمِس چھُنہٕ خیال، بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم حدیث مبارکہس اندر کہِ یۄس تہِ بُرٲیی ژٕ پھٔہلاوکھ، یۄس تہِ بُرٲیی ژٕ پھٔہلاوکھ، ییٖتیٛاہ سۄ بُرٲیی تتھ بُرٲیی اندر مبتلا گژھن، تمیُک گۄناہ چھُے چٲنِس نامۂ عملس اندر لیکھنہٕ یِوان۔ فرمووُکھ نا، من دعا إلى ضلالة كان عليه من الإثم مثل آثام من تبعه۔ یُس تہِ بُرٲیی پھٔہلاوان چھُ، بُرٲیی کُن دعوت چھُ دِوان، ییٖتیٛاہ تہِ تتھ پٮ۪ٹھ عمل کرن، تیٖتیٛاہن ہٕنٛدۍ گۄناہ چھِ أہنٛدِس نامۂ اعمالس یِوان۔ شخص چھُ، أمۍ کھول سٹیٹس، أمۍ ترٛوو ویڈیو واٹس ایپس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، پیجس پٮ۪ٹھ، باقین ایپلیکیشنن پٮ۪ٹھ۔ اتھ اندر چھُ میوٗزک، اتھ اندر چھُ بے حیٲیی، اتھ اندر چھُ ڈانس۔ یہِ چھُ دپان، میٲنۍ ریل تہٕ میون ویڈیو چھُ واریاہ برونٛہہ پکان۔ مگر ییٖتیٛاہ تہِ اتھ بُرٲیی منٛز مبتلا گژھن، ییٖتیٛاہ تہِ یہِ بُرٲیی وٕچھن، تِہنٛدۍ گۄناہ تہِ چھِ سٲنِس نامۂ اعمالس یِوان لیکھنہٕ۔ تمہِ پتہٕ گژھِ یِہوٚے شخص، دپہِ ہے، بہٕ ہسا گژھے مسجد ویڈیو تُلنہِ۔ بہٕ تُلے مسجد ویڈیو، مسجد کٔرِو مدد۔ بہٕ گژھے غریٖب سُنٛد گرٕ، غریٖبس کٔرِو مدد۔ دپان، بہٕ چھُس بٔڑ کٲم کران، بہٕ چھُس شاید عمل۔ تتہِ کوٚر نا بیان رسول رحمت صلی اللہ علیہ وسلم۔ فرموو، واریاہ آسن تِم، یِم عملہٕ ہٮ۪تھ یِن محشر کِس میدانس اندر، مگر تِہنٛزن عملن بنایہِ وُڑوٕنۍ گرد پروردگار۔ تِمن یی نہٕ تِمن عملن اجر دِنہٕ۔ تتھ کیٛاہ وجہ آسہِ؟ تتھ آسہِ وجہ یِہوٚے کہِ تِمو آسن عملہٕ کرِمژ، مگر ییٚلہِ خلوت آسن سپدیمٕتۍ، بظٲہر آسن نماز گُزار، بظٲہر آسن دیندٲری ہاوان، بظٲہر آسن نیک کٲم کران لُکن برونٛہہ کنہِ، مگر ییٚلہِ خلوت آسن سپدان، تتہِ آسن بُرٲیی کران۔ یہِ گوٚو تِمن متعلق یِم خلوت کران، وۄنۍ یِم جلوتس منٛز کران، تِمن کیٛاہ بنہِ؟ یِم وۄنۍ جلوتس منٛز لُکن گُمراہ تہِ کران، بُرٲیی کران، ہۄپٲرۍ دپان، بہٕ چھسے نیکی تہِ کران۔ مےٚ تُلُے مسجد تہِ ویڈیو، مےٚ تُلُے فلٲنۍ بٮ۪مارس تہِ ویڈیو، تتنس چھِ أسی چلان برونٛہہ کُن۔ یِتھٮ۪ن نوجوانن کیٛاہ ونو أسۍ؟ یِتھٮ۪ن نوجوانن کیٛاہ ونو أسۍ کہِ یِم چھِ بُرٲیی پھٔہلاوان؟ اتھ متعلق چھُ سخت عذاب، سخت وعید کٔرمٕژ بیان ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ لہذا چھُ امہِ چیٖزُک خیال تھاوُن نوجوانن متعلق۔ وٕنکیٚس چھُ یہِ موبایل یُس چھُ، أمۍ چھَنہٕ ایج وٕچھمٕژ کینٛہہ۔ یہِ چھُنہٕ ایج وٕچھان۔ وٕنکیٚس ٲسِن لۄکٕٹۍ، وٕنکیٚس ٲسِن بُزرگ، کُنہِ حدس تام چھِ اکثریت اتھ عذابس اندر گٔمٕژ ملوث۔ یہِ چھُ عذاب اکھ، یہِ چھُ فتنہٕ اکھ، یتھ فتنس اندر مبتلا چھِ گٔمٕتۍ۔ مسلہٕ چھُ یوٗتاہ بڑیومُت کہِ ییٚلہِ أسۍ امہِ فونُک چھِ وٕچھان معاملہٕ، موبایلُک، تۄہہِ چھُو موبایلن کۭتیاہ گرفتار چھِ کٔرمٕتۍ پننِس قٲدس اندر أسۍ نِمٕتۍ۔ شخص چھُ شامنس گرِکٮ۪ن منٛز بِہِتھ، أمِس چھُ مول موج برونٛہہ کنہِ۔ اگر یہِ مٲلِس ماجہِ سۭتۍ اسان اسان کتھ کرِ ہا، أمِس لیکھِ ہا اتھ تہِ اجر پروردگار۔ اتھ چھُ عظیٖم اجر یُس بیان کوٚر رسول رحمت صلی اللہ۔ مگر یہِ چھُ مول موج چھُ برونٛہہ کنہِ بِہِتھ، یہِ چھُ موبایلس پٮ۪ٹھ بِہِتھ، فیس بُکس پٮ۪ٹھ۔ یہِ چھُ گُل مِل گوٚمُت یِمن ایپلیکیشنن اندر، أمِس چھُنہٕ فرصت مٲلِس ماجہِ سۭتۍ کرِ ہا کتھ، مٲلِس ماجہِ کُن ترٛایہِ ہا شفقت سان نظر، اتھ تہِ کرِ ہس اجر عطا پروردگار۔ أمِس چھُنہٕ خیال۔ بتہٕ چھُ آسان، کھٮ۪ن چھُ آسان کھٮ۪وان 10 بٲژ، أکِس کوٹھِس پٮ۪ٹھ چھُ آسان موبایل، بیٚیہِ سایڈٕ چھُ یہِ کھٮ۪ن آسان کھٮ۪وان، أمِس چھا نظر آسان کٲنٛسہِ کُن؟ کۭتیاہ چھِ آورٲمٕتۍ أسۍ موبایلن؟ حتیٰ کہ مجلس چھِ آسان، مجلس اندر تہِ چھُنہٕ موبایلُک، مجلس اندر چھِنہٕ مجلس ہٕنٛدۍ آداب پَیی، اور مجلس ہٕنٛدٮ۪ن آدابن چھِ لتہٕ موٚنٛڈ یِوان کرنہٕ۔ موبایلن چھِ ییٖتیٛاہ آورٲمٕتۍ کہ ہۄپٲرۍ چھُ آسان مجلس منعقد، اتہِ چھِ بُزرگ آسان، اتہِ چھِ علماء آسان بِہِتھ، اتہِ چھِ اہم یہِ حض کامٮ۪ن پٮ۪ٹھ آمٕژ مجلس بناونہٕ، یہِ چھُ آسان موبایلس سۭتۍ۔ موبایلن چھِ ییٖتیٛاہ گرفتار کٔرمٕتۍ أسۍ۔ اور یتھ حدس تام گوٚو یہِ، شامس پیٚیہِ نہٕ تیٖتِس کالس نِندرٕے أکِس نوجوانس، ییٖتِس کالس نہٕ یہِ فیس بُک کھولہِ، ییٖتِس کالس نہٕ یوٗٹیوٗب وٕچھِ، ییٖتِس کالس نہٕ یہِ باقٕے ایپلیکیشن انسٹا وٕچھِ۔ ٹھیٖک چھُ، ایپلیکیشن چلاو ژٕ، مگر دیٖنٕے وٕچھ، مگر رٕژٕے کٲم وٕچھ کران کیٛاہ۔ یہِ چھُ یوٗتاہ گژھان گُل مِل، یہِ چھُ یوٗتاہ گژھان محو۔ أمِس چھُ بجان موبایل چلاوان چلاوان رٲژ سٕنٛز 3 تہِ، أمِس چھُنہٕ خیال آسان۔ أمِس چھِ 4 تہِ بجان، أمِس چھُنہٕ خیال آسان۔ یہِ چھُس بہٕ تۄہہِ ونان، موبایلن کۭتیاہ چھِ آورٲمٕتۍ أسۍ۔ اَسہِ ما چھُ شک، أسۍ چھِ شاید، أسۍ چھِ خۄش پننہِ جایہِ، أسۍ چھِ مطمئن پننہِ جایہِ، أسۍ چھِ رٕژ کٲم کران۔ مگر سورہ کہف ییٚلہِ أسۍ کھولان چھِ، اللہ تعالیٰ چھُ بیان کران، واریاہ آسن تِم یِم محشر کِس میدانس اندر یِن، یِمن آسہِ دُنیاہس اندر باسیومُت اَسہِ کرِ رٕژ کٲم، مگر کٕہٕنۍ اجر دِیَکھ نہٕ اللہ تعالیٰ، کوئی ثواب نہیں ملے گا انہیں۔ اور یہِ چھُ یِمنٕے حالن اندر آسان، تمہِ پتہٕ چھُ یہِ پنُن سٹیٹس آسان وٕچھان، میون سٹیٹس کۭتیاہ وٕچھ، میون یُس مےٚ ویڈیو کھول یہِ کۭتیاہ وٕچھ، میٲنۍ ریٖل کۭتیاہ وٕچھ، میون پوسٹ کۭتیاہ وٕچھ، سٹیٹس، سٹوری، یہِ چھُ یِمنٕے چیٖزن اندر آسان۔ اور تتھ پہرس اندر نہ چھُ یہِ فجر پران، اور یہِ چھُ تِمن اوقاتن اندر شۄنٛگان، یِم اوقات عظیٖم اوقات چھِ۔ رٲژ ہُنٛد ترٛیٚیِم پہر۔ حتیٰ کہ نوجوان اکثریت چھِ وٕنکیٚس بے روزگار، چھَنہٕ حض؟ بے روزگارن کٔرِن اللہ تعالیٰ حلال روزگار عطا۔ مگر روزگار اوسُس یِمنٕے اوقاتن اندر ژھانڈُن رۄب سٕنٛدِ دربار۔ یِمنٕے اوقاتن اندر اوس آسمانہِ دُنیاہس پٮ۪ٹھ نٲزِل گژھان رب العالمین، کما یلیق بجلالہ، یہِ تہنٛدِس شانس لایق چھُ۔ اللہ تعالیٰ آسمانہِ دُنیاہس پٮ۪ٹھ یِتھ پٲٹھۍ تہنٛدِس شانس لایق چھُ، تِتھ پٲٹھۍ نٲزِل گژھان آسمانہِ دُنیاہس پٮ۪ٹھ۔ امہِ پتہٕ آلو کڑان پننٮ۪ن بندن، یِم غفلتٕچ نِندٕر آسن ترٲومٕژ، یِم شۄنٛگِتھ آسن۔ امہِ پتہٕ چھُ آلو یِوان کڑنہٕ، من یدعونی فاستجیب لہ، کُس چھُ مےٚ دعا منٛگن وول، دعا کرٮ۪س قبوٗل پروردگار۔ یہِ چھُ امہِ ساتہٕ آلو یِوان اورے کرنہٕ، مگر نوجوان امہِ ساتہٕ تہِ خوابِ غفلتس اندر، نوجوان امہِ ساتہٕ تہِ آرامس اندر۔ آلو کڑن رب العالمین، من یدعونی فاستجیب لہ، کُس چھُ مےٚ منٛگن وول، عطا کرِ ذاتِ ذوالجلال حضرت اللہ۔ من یسألنی فاعطیہ، کُس چھُ مےٚ منٛگن وول، عطا کرِ ذاتِ ذوالجلال حضرت اللہ۔ کٔمِس چھُ سوال؟ کٔمِس چھُ سوال؟ ؤلِو ترٛٲیِو میانہِ دربار، عطا کرن وول بنِوٕ ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ چھُ 70 وُہُر، 60 وُہُر بُزرگ میون، 60 وُہُر بُزرگ میون، 40 وُہُر میون عزیز نوجوان۔ گۄناہ چھِ گٔمٕتۍ پتھ کُن۔ یہِ چھُ دپان، ہے، میانٮ۪ن گۄناہن گژھیا مغفرت؟ مےٚ کریا مغفرت پروردگار؟ رۄب چھُس فرماوان، من یستغفرنی فاغفر لہ۔ کُس بنہِ میانہِ دربار استغفار کرن وول، مغفرت کرن وول بنہِ ذاتِ ذوالجلال حضرت اللہ۔ وُنہِ گوٚو نہٕ ژیر کینٛہہ۔ اگر چشمہٕ آیہِ کھولنہٕ، اگر دِلُک پردٕ آو کھولنہٕ، 30 وُہُر چھُ، 40 وُہُر چھُ، 50 وُہُر چھُ، اللہ تعالیٰ ہن دیُت یہِ گاش ہوونٕے برونٛہہ کُن، یہِ رۄب سٕنٛدِ دربار منٛگ مغفرت، مغفرت کرن وول بنی ذاتِ ذوالجلال حضرت اللہ۔